ہِندُستانَس، تمام ہِندُستانَس منٛز اگر نٮ۪بر تہِ آسہِ گوٚمُت کُنہِ جایہِ، نیوٗمُت آسہِ کٲنٛسہِ، واپَس ترٛٲینَس راہہِ خۄدا۔ راہہِ خۄدا دِیِن أمِس لٔڑکَس واپَس، اگر نٮ۪بر تہِ آسہِ گوٚمُت، یہِ کُن کٲنٛسہِ نیوٗمُت آسہِ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک شاکنگ اپڈیٹ کے بارے میں جو سرینگر سے سامنے آئی ہے۔ ناظرین کرام، جس بھائی کی آپ سکرین پہ تصویر دیکھ رہے ہو، اس کا نام ہے شاہد شوکت۔ ناظرین کرام، بتایا جا رہا ہے کہ یہ صبح روٹی بیچنے کے لیے گیا ہے اور شام تک یہ واپس نہیں آیا۔ فیملی کا یہی کہنا ہے، مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ اگر کوئی اس کو دیکھتا ہے، مہربانی کر کے سکرین پہ میں نے ان کا کانٹیکٹ نمبر دیا ہے، انہی نمبراتوں پہ رابطہ کرنا۔ میں آپ سبھی سے یہ گزارش کرتا ہوں، جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو فیملی کی ایک ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ مےٚ چھُ ناو شوکت احمد شیخ۔ بہٕ چھُس بسان اصلی سیٖتاہرن کھاگ بڈگام۔ تہٕ وٕنکیٚن چھُس بہٕ پریزنٹلی بسان عیٖدگاہ سرینگر۔ مےٚ چھُ تتہِ کانٛدر وان، بہٕ چھُس کانٛدرِ کٲم حظ کران۔ مےٚ گٔے پٔتمیو 2 ؤریو پٮ۪ٹھ، 19 رٮ۪تو پٮ۪ٹھ گٔے مےٚ اتہِ کانٛدرِ کٲم حظ کران۔ تہٕ یہِ چھُ 8تھ کلاسس پران حظ، نروارہ عیٖدگاہ ہاے سکوٗل، گورنمنٹ نروارہ، سرینگر چھُ یہِ وٕنکیٚن پران حظ، اوس یہِ پران۔ مگر بدقسمتی سۭتۍ گوس بہٕ بٮ۪مار، آز برونٛٹھ 4.5 رٮ۪تھ گوس بہٕ بٮ۪مار۔ تہٕ 4.5 رٮ۪تو پٮ۪ٹھ چھُ یہِ سکوٗل ترٛٲیِتھ پتہٕ نَسَن أتۍ نَسٕے مے سۭتۍ، مےٚ ہیلپ کران اَتہِ نَسَن دُکانَس پٮ۪ٹھ، اوس یہِ دُکانَس پٮ۪ٹھ آسان حظ۔ تہٕ 4.5 رٮ۪تو پٮ۪ٹھ چھُ یہِ شامَس 4 بجے نیران، یہِ چھُ اَنان یہِ وُگراے حظ دُکاندارَن نِش۔ دُکاندارَن نِش وُگراے اَننہٕ خٲطرٕ ییٚمہِ ساتہٕ 4:30 گژھِ، 5 تام اوس یہِ یِوان واپَس، تہٕ 5 بجہِ پٮ۪ٹھ اوس یہِ آسان پَتہٕ گَری حظ۔ تہٕ ییٚمہِ ساتہٕ یہِ 19مہِ دۄہ 4:30 درٛاو یہِ واپَس تور وُگراے اَننہٕ خٲطرٕ، واپَس آو نہٕ یہِ پَتہٕ کِہیٖنۍ حظ۔ 6:30 بجہِ یہِ وٕچھو یہِ کوٚت گوٚو، یہِ ما چھُ میچ وٕچھان یا یہِ ما چھُ کانٛہہ چیٖز وٕچھان، یا یہِ ما چھُ عیٖدگاہ پارکہِ منٛز۔ خاص کر چھِ تَتہِ نَسَن عیٖدگاہ پارک واریاہ بٔڑ، تَتھ منٛز چھِ واریاہ لُکھ تہِ آسان۔ تہٕ أسۍ درٛاے تور پارکہِ منٛز تہِ ژھور اَسہِ، دُکاندارَن نِش تہِ ژھور اَسہِ، تمامَن ہمسایَن تہِ ژھور اَسہِ، شاہد آو نہٕ اَتھِ کِہیٖنۍ حظ۔ لیکن یوٗت کال 11 بجے حظ، 11 بجن تام چھِنہٕ أسۍ یہِ ژھاران، 11 بجن تام آو نہٕ یہِ اَتھِ کِہیٖنۍ حظ۔ 11 بجہِ گٔے أسۍ پُلیٖس سٹیشن نوٗر باغ، کوٚر اَسہِ تِمن سۭتۍ تہِ رٲبطہٕ، تِمو تہِ دیُت اکھ راوُنٛڈ، مگر اَتھِ آو نہٕ یہِ کِہیٖنۍ حظ۔ تِمو دوٚپ، "وٕچھو، ژیر تام ما آسہِ کُنہِ جایہِ میچ وٕچھان یا کینٛہہ، یہِ ما یی واپس۔" مگر صُبحُک تام تہِ آو نہٕ یہِ واپس کِہیٖنۍ۔ 11 بجن تام تہِ ٲسۍ أسۍ أمِس 20مہِ دۄہ پیاران کہِ شاہد ما یی شاید واپس، فون ما کرِ یا کینٛہہ ما کرِ، یی ما واپس، یا رِشتہٕ دارس کٲنٛسہِ ہِنٛدۍ ما آسہِ، یہِ ما ہیٚکہِ یِتھ واپس۔ تہٕ ییٚمہِ ساتہٕ یہِ 11 بجن تام تہِ آو نہٕ واپس کِہیٖنۍ، 11 بجہِ گٔے أسۍ بیٚیہِ پُلیٖس سٹیشن نوٗر باغ، تہٕ تِمو کوٚر FIR أمِس لاج، پتہٕ چھِ تِم تہِ ژھاران، أسۍ تہِ ژھاران، مگر وُنیُک تام ژھور اَسہِ، آز چھُ ترٛیٚیِم دۄہ، شاہد آو نہٕ اَتھِ کِہیٖنۍ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ گھر واپس آئے۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔